1:30 بجے ٹایم چھا بھائی؟ أسۍ چھِ ایپرِشیٹ کران۔ فیضان صٲب دِیہِ ژےٚ پرٛایز 500۔ چیٲرٕس اکھ۔ بہٕ چھُس واریاہ خۄش کہِ واریاہ کٲلۍ نیران آز مےٚ چندٕ منٛز 500۔ یِم کہِ پرٛایز چھِ۔ پرٛایز اوس نہٕ نیران، پرٛایز اوس نہٕ میانہِ چندٕ منٛز نیران کینٛہہ، صرف اوس نیران فُڈٕے یوت۔ آز چھِ واریاہ کٲلۍ ییٚمۍ بٲے بٔٹوٕ منٛز کَڑِ مےٚ یہِ 500 ڈبل۔ بَنٲے ماز تھٲیِو گۄڈٕنیتھ کَنہِ منٛز، بَنٲیِو حظ گۄڈٕنیتھ گولٕے۔ توٚتام ماز تھٲیِو تُہۍ ہُم گۄڈٕنیتھ منٛز۔ گۄڈٕ بَنٲیِو حظ گولٕے گۄڈٕ اَتہِ۔ یہِ والو بۄن، یہِ والو۔ نہ، نہ، تُہۍ روٗزِو حظ ییٚمہِ سایڈٕ۔ اَسہِ چھُ اوسمُت صُبحن زٕ، دوٚپُس، مےٚ کَرِ ییٚتھَس ہیلپ۔ یِم نہٕ ییٚتہِ چلی نہٕ۔ کَر دوٚپ تٔمِس، دوٚپُس، مےٚ دِ پٕنٛژٕہ وٲلۍ زٕ، مےٚ کَرِ ییٚتھَس ہیلپ۔ اَہَن، تۄہہِ چھُنہٕ وٕنکیٚن یِمو ووٚن دوٚپُن، مےٚ تہِ شُرۍ مانن نہٕ کینٛہہ۔ بٔڑ پَہَن بَناو، یہِ گژھِ ہا چیلنج، أسۍ نیرہو، تُہۍ تہِ نیٖرِو پَتہٕ۔ تِم کھٔتۍ ہیوٚر، تِم کھٔتۍ ہیوٚر کُن، ہے، کھٔسِو ہیوٚر کُن سٲری۔ گۄڈٕنیُک، دوٚیِم تہٕ ترٛیٚیِم۔ تۄہہِ ؤنِو ناو؟ شاہِد صٲب، تۄہہِ ؤنِو ناو؟ تۄہہِ ؤنِو ناو؟ 1.5 مِنٹ چھُ ٹوٹل ٹایم۔ سٹارٹ کرو أسۍ۔ بسم اللہ، پکھ سٹارٹ، شاباش۔ یِتھ کٲٹھۍ خۄش گژھِ، تِتھ کٲٹھۍ۔ شاباش۔ 1.5 مِنٹ چھُ ٹایم، شاباش۔ ٹایم 41 سیکنڈ، 41 سیکنڈ۔ شاباش، شاباش۔ Finish, finish, finish. شاباش، چیٲرٕس اکھ، چیٲرٕس اکھ، چیٲرٕس اکھ۔ یپٲرۍ ہا، مطلب، یہِ کٔڑۍ وارِ، یہِ کٔڑۍ وارِ۔ بیٛاکھ چیلنج۔ بیٛاکھ چھا؟ آ، بیٛاکھ، بیٛاکھ۔ وَلا وِنر، وَلا۔ ہے، انٹرویو ورٲے۔ ہاں؟ آ، رَٹہِ کیمرا۔ یہِ کیٛاہ چھُ؟ جناب، جناب، ؤنۍ زِ نہٕ۔ وَلا۔ زامہٕ دۄد چیلنجس بیٹھے أسۍ ترٛےٚ۔ اکھ، دوٚیِم تہٕ ترٛیٚیِم۔ تِمو کوٚر نہٕ کمپلیٖٹ کینٛہہ، البتہ ژےٚ پھُٹروو ریکارڈ، ییٚمۍ سُنٛد ریکارڈ۔ ییٚمۍ اوس کوٚرمُت 1 مِنٹ تہٕ 34 سیکنڈن منٛز۔ ژےٚ آیہِ میٛٲنۍ کَتھ سمجھ؟ راتھ۔ مطلب، یہِ چھُ چٮ۪وان، یہِ چھُ أتھۍ فیکٹری منٛزٕے کٲم کران، 1:34 منٛز۔ أمۍ ووٚن، دوٚپُن، 1.5 مِنٹ چھِ اَتھ ٹھیٖک۔ مےٚ کوٚر أکسٕے، کوٚر مےٚ تقریٖباً، لٔگۍ مےٚ تَتھ، مےٚ باسان، 57 سیکنڈ أکسٕے۔ مگر کیٛازِ؟ مےٚ کٔر نہٕ ٹرٛک استعمال، اَتھ چھُ ٹرٛک۔ یُس ژےٚ ٹرٛک کٔر نا، سُہ چھُ بیسٹ ٹرٛک۔ ژےٚ یۄس ٹرٛک کٔر نا استعمال، ہر کُنہِ جایہِ کانٛہہ تہِ کٲم ٲسِن، دٮ۪ماغ چھُ لڑاوُن۔ اگر نہٕ دٮ۪ماغ لڑاوو نا کِہیٖنۍ، سُہ گژھِ نہٕ دٔستیاب کِہیٖنۍ۔ اگر بہٕ ژےٚ خرٕ زُوا ژَٹو اوٗرۍ، ژےٚ لڑووُتھ ییٚتہِ دٮ۪ماغ، ژےٚ چھُس بہٕ ایپرِشیٹ کران، کیٛازِکہِ یِم تہِ اَسہِ آز پُلوٲمِس منٛز وٕنیُک تام چیلنج تھٲیے نا یَتھ ؤریَس، مان ژٕ، نٮ۪صبہِ پَتہٕ 6 رٮ۪تَن، کٕہٕنۍ زیوٗنُکھ نہٕ۔ البتہ ژےٚ کوٚرُتھ برٛیک سُہ، أسۍ چھِ ایپرِشیٹ کران۔ فیضان صٲب دِیہِ ژےٚ پرٛایز 500۔ چیٲرٕس اکھ۔ بہٕ چھُس واریاہ خۄش کہِ واریاہ کٲلۍ نیران آز مےٚ چندٕ منٛز 500۔ یِم کہِ پرٛایز چھِ۔ پرٛایز اوس نہٕ نیران، پرٛایز اوس نہٕ میانہِ چندٕ منٛز نیران کینٛہہ، صرف اوس نیران فُڈٕے یوت۔ آز چھِ واریاہ کٲلۍ ییٚمۍ بٲے بٔٹوٕ منٛز کَڑِ مےٚ یہِ 500 ڈبل، تہٕ أمِس خٲطرٕ چھُس بہٕ ایپرِشیٹ کران۔ البتہ یہِ، أمِس چھِ أسۍ دعوت دِوان مومو چیلنجس منٛز، تَتھ منٛز چھِ 70 سیکنڈ ٹایم، ژٕ ہٮ۪کَکھ تور یِتھ، ژےٚ چھُ یُن، میون نمبر تھٲیزِ ژٕ سیو، ژٕ ہٮ۪کَکھ تور یِتھ، مےٚ ہٮ۪کَکھ، اگر ژےٚ سُہ پھُٹرووُتھ نا ریکارڈ، اکھ چھُ کپ، بوٚڑ کپ، تہٕ بیٚیہِ چھِ 1500 رۄپیہِ فرسٹ پرایز۔ مُمکِن چھُ ژےٚ ما ہٮ۪کَکھ ریکارڈ پھٕٹرٲیِتھ، ژٕ یہِ گوٚو ییٚمِس میٲنِس بٲیِس۔ سُہ چھُ آری باغ، سُہ چھُ کٔنۍ پوٗرِس منٛز أمِس سُنٛد، کٔنۍ پوٗرِس منٛز۔ یہِ گوٚو أمِس میٲنِس بٲیِس کشمیٖری فُڈ چیلنج کہِ طرفہٕ 500 پرایز۔ کیٛاہ ؤنِو تُہۍ؟ کیٛاہ ؤنِو تُہۍ؟ ہیٚکِو کیٛاہ ؤنِتھ؟ ہا، ترٛاونہٕ، ترٛاونہٕ، ترٛاونہٕ۔ چلو۔ اوکے، thanks to all, شُکریہ۔